پٮ۪ٹھ۔ تہٕ ونٛدٕ چھُٹی ہٕنٛدِس اعلانس سۭتۍ سۭتۍ طالبہِ علمن منٛز سٮ۪ٹھاہ خوشی ہُنٛد اظہار۔ پیش چھُ خبرن ہُنٛد سماوار۔ بڑن تہٕ بُجن منٛز اکھ اکھ اینڈرائیڈ موبائل فون تہٕ اکھ اکھ ناشتہٕ پوٗرۍ مُفت تقسیٖم کرنُک اعلان۔ تہٕ وۄنۍ چھِ پیش خبرٕ تہذیٖب سان۔ وۄنۍ چھِ میونسپلٹی ہٕنٛدۍ وزیٖر جناب ڈی او جی صٲبن ہنگٲمی میٖٹِنٛگ طلب کٔرمٕژ، یتھ منٛز زن وۄنۍ فی ہوٗنِس پنٕنۍ پنٕنۍ سٹیٹ سبجیکٹ مقرر وقتس پٮ۪ٹھ اجرا کرنہٕ یی۔ زُکام لد انسانس شرارت کھسنہٕ سۭتۍ نستہِ منٛز پھۄکہٕ بال پھٹنہٕ سۭتۍ بارٕ تعدادس منٛز نۄقصان۔ راتھ ٲسۍ ضلع اُدھمپور کِس أکِس نامعلوٗم گامس منٛز ہشن تہٕ نشن درمیان اکھ دلچسپ جھڑپ، یتھ منٛز زن نشو پننٮ۪ن ہشن اکہِ کرٛژھِ کنجہِ سۭتۍ مٮ۪نٛگہٕ پھاٹنایہِ تہٕ ہشن آو مبارک باد پیش کرنہٕ۔ تِمن آو وننہٕ زِ برونٛٹھ کُن روزن تِم زیادٕ زیادٕ لڑایہِ کران، یوٚدوَے زن تمام جوان خانٛدر کرنہٕ روٚستُے روزن تہٕ ہشن یِن ادلہِ بدل چپنہِ کھور تہٕ نالو روٚستُے پھٮ۪رن تقسیٖم کرنہٕ۔ یِم خبرٕ چھِو تُہۍ کن تھٲوِتھ بوزان۔